پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ پہلگام واقعہٕ پتہٕ ییٚتہِ پوٗرٕ بھارتس منٛز کٲشرٮ۪ن خلاف نفرت انگیز ماحول پٲدٕ کٔرِتھ کٲشِرۍ طٲلبہِ علم تہٕ بھارتس منٛز کارٕبار کرن وٲلۍ کٲشِرۍ مُسلمان پُرتشدد کاروٲیَن ہُنٛد نشانہٕ بناونُک سلسلہٕ شروع کرنہٕ آو، تتہِ چھِ بھارتی قٲبض فوج انتقٲمی کاروٲیی تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹھ مار تہٕ لُکن ہٕنٛدِس مال و جائیدادس نۄقصان واتناوان۔ بھارتی فوجن چھِ اسلام آباد، شوپین، کۄلگام، راجوری تہٕ پونچھ کٮ۪ن ضلعن منٛز بٔڑِس پیمانس پٮ۪ٹھ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیَن ہُنٛد سلسلہٕ شروع کوٚرمُت۔ پٔتمٮ۪ن کینٛژن دۄہن دوران آیہِ الہٕ پلہٕ 1500 کٲشِرۍ کرٛیک ڈاوُن تہٕ چھاپہٕ کاروٲیَن دوران گرفتار کرنہٕ، ییٚلہِ زن بھارتی فوجن انتقٲمی کاروٲیی کِنۍ وِجبیارِ تہٕ ترٛالہٕ دۄن کٲشرٮ۪ن ہٕنٛدۍ مکان تام مسمار کٔرۍ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز ہرگاہ بھارتی قٲبض فوجس کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ Armed Forces Special Power Act کِنۍ گۄڈے حدرس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست سنہٕ 2019 کہِ اقدام پتہٕ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ کٲشِرۍ چھِ حیلن بہانن تحت مجاہد یا مجاہدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حاجہِ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ یِوان۔ پہلگام واقعہٕ پتہٕ چھِ پوٗرٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجچہِ درندگی تہٕ دہشت گردی سببہٕ کٲشرٮ۪ن ہُنٛد پننٮ۪ن گرن منٛز نٮ۪بر نیرُن تہٕ آزادانہٕ ماحولس منٛز پننِسٕے وطنس منٛز پھیرُن تھورُن تام سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بنُن ہیوٚتمُت۔ بھارتی فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تلٲشی تہٕ چھاپہٕ کاروٲیَن دوران بے وایہِ انسٲنی حقوٗق پامال کران۔ کٲشرٮ۪ن چھِنہٕ بھارتی فوجن پُرتشدد انسٲنیت سوز کاروٲیَن خلاف احتجاج کرنُک تہِ حق۔ آزاد تہٕ غٲر جانبدار میڈیاہَس پٮ۪ٹھ ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی ریاستی دہشت گردی ہٕنٛز عکٲسی کرنس پٮ۪ٹھ گۄڈے سخت قدغن تہٕ پابندی عٲید کرنہٕ آمٕژ چھِ، مگر وۄنۍ چھُنہٕ مقٲمی انسٲنی حقن ہٕنٛزِ بحالی باپتھ کٲم کرن والٮ۪ن ادارن تام مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲم کرنُک اجازت۔ مودی حکوٗمت چھِ فوجی ظلم و بربریت تہٕ بھارتی بدنام زمان تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ انتقٲمی کاروٲیی ذٔریعہٕ کٲشرٮ۪ن پننہِ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرنٕکۍ یچھ اقدام کران۔ عالمی برادری پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتٕچہِ ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔